یہِ چھِ سٲنۍ اکھ سۄ بیٚنہِ، ییٚمۍ سیکنڈ پوزیشن دیٖن کِس بارس منٛز ایگزام اوس۔ شیئر کٔرۍزیو ویڈیو تاکہِ أکِس بیٚیِس تام گٔژھ یہِ آواز واتٕنۍ۔ حاجی، السلام علیکم ورحمۃ اللہ۔ السلام علیکم۔ وعلیکم السلام۔ مبارک بٲدی، ستھ ستھ مبارک بٲدی چھُس پیش کران تۄہہِ۔ کیٛاہ چھُ تُہُنٛد ناو حظ؟ مےٚ حظ چھُ ناو سہانی خالق، بہٕ چھَس روزان واچو حالہ امام صٲب۔ امام صٲبُن شُپین۔ سیکنڈ پوزیشن انیوٕ تۄہہِ، کیٛاہ چھِ آز؟ آز چھِ خوشی تۄہہِ، آز اگر أسۍ کتھ کرو، رِدا پوشی تہِ چھِ اکہِ حساب گژھان تۄہہِ، کیٛاہ میسیج چھِ تُہنٛز؟ میٲنۍ میسیج حظ چھِ یِہوٚے کہِ دیٖنی تعلیٖم چھِ واریاہ ضروٗری أکِس اِنسانَس خٲطرٕ، خاص کر کہِ أکِس عورت خٲطرٕ۔ اَمہِ سۭتۍ چھِ نہ صرف أسۍ دُنیاہَس منٛز کامیاب گژھان، بلکہِ آخرتَس منٛز تہِ چھِ اَمہِ سۭتۍ أسۍ واریاہ کامیاب گژھان۔ کۭتیٛاہ خۄش چھِو تُہۍ وۄنۍ؟ واریاہ حظ۔ یِم کینٛہہ بیٚنہِ چھِ غلط کٲم کران، ڈرگس منٛز چھِ مُلوث، غلط کامٮ۪ن منٛز چھِ مُلوث، شامس شامس چھِ سوشل میڈیاہس پٮ۪ٹھ چھِ آسان تِم حرکت کران، ییٚمہِ سۭتۍ مول موج چھِ ناراض گژھان، تِمن خٲطرٕ کیٛاہ پیغام چھُ؟ تِمن خٲطرٕ چھُ یِہوٚے پیغام زِ اَمہِ نِش پَزِ اَسہِ واریاہ بَچُن، دیٖنَس خٲطرٕ زیادٕ دیٖنَس منٛز شٲمِل گژھُن، ییٚتٮ۪ن تہِ ییٚمہِ قٕسمُک ایگزام آسہِ یا کینٛہہ آسہِ، تَتھ منٛز گژھِ شرکت کَرُن، تاکہِ أسۍ پَکو دُنیاہَس منٛز تہِ آخرت۔ دُنیٲوی تعلیٖم منٛز کیٛاہ چھُو تُہۍ؟ بہٕ حظ چھَس ٹُویلتھ پَران۔ ٹُویلتھ، چلو ماشاء اللہ، شُکریہ۔ اَسہِ سۭتۍ چھُ اکھ لۄکُٹ پھۄلوُن گۄلاب وَنو أسۍ، ییٚمۍ تھٲڈ پوزیشن چھِ أنمٕژ۔ آخر کار أمۍ چھِ، یہِ وٕچھِو تُہۍ دستار بندی کِتھ کٲٹھۍ چھِ أمِس گٔمٕژ، مگر أسۍ چھِ مُبارک بٲدی أہنٛدِس مٲلِس ماجہِ تہِ۔ آ جناب، السلام علیکم۔ السلام علیکم۔ وعلیکم، کیٛاہ چھُ ژےٚ؟